اسہ حظ اوس ٹرانسفارم پٔتمیو ٲٹھو نوو ؤریو پتہٕ سُہ گوٚو نہٕ زانٛہہ خراب یو حظ گوٚو اتھ حظ گوٚو رٲژ سٕنٛز دۄیہِ بجہِ ٹاس یُتھ حظ گوٚو ٹاس گرٕ والٮ۪ن دۄن ژۄن حظ گوٚو نۄقصان صحیح پتہٕ حظ آیہِ یِم ڈِپاٹمنٹ یِمو حظ تُل ٹرانسفارم نیوٗ گاندربل اورٕ اوٚنُکھ اسہِ تتھ بدلہٕ بدل تتھ حظ درٛاو بیٚیہِ ٹاس پاور حظ چھُنہٕ اسہِ کینٛہہ اسہِ حظ پیوٚو سفر کرُن شیٚن دۄہن یپٲرۍ وٕچھ حظ ژٕ یتھ محلس وستٲری کالنی اگر کٲنٛسہِ بِل آسہِ نا بقایا اسہِ چھُ وٕنکیٚنس غریٖبن ساڑ شُراہ شیٚتھ چھِ اسہِ پیٚوان بَرٕنۍ أسۍ چھِ کَنٹِنیوٗ بَران پٔر رٮ۪تھ مگر اَسہِ چھِ وٕنکیٚس پرٛابلِم خطرناک پرٛابلِم گیسَس منٛز چھِ ژۄداہ شیٚتھ وۄنۍ سا یِم غریٖب کیٛاہ کَرَن مگر پاوَر وٲلۍ ژٕ وَن حظ اگر أسۍ فیٖس چھِ بَران اَسہِ ہیٚکہِ نہ ڈِپاٹمٮ۪نٛٹ نوٚو ٹرٛانسفارم دِتھ تِمو تُل ٹرٛانسفارم نِمو مگر صحیح اوٚنُکھ نہٕ اورٕ یا حظ تُلُکھ اگر اَسہِ ٲسۍ یی روٗد کَران اَسہِ گٔے اَسہِ شےٚ دۄہ آز دوٚد بیٛاکھ وۄنۍ زَن اَسہِ اَتھ کَنَکشَن دِتھ آز حظ اوس سُہ کَنَکشَن ژٔٹِتھ تَمہِ پَتہٕ تہِ دوٚد یِمَن ٹرٛانسفارم یہِ اوس چارجی یوت اگر وۄنۍ اَتھ لوڈ اگر لوڈ اَسہِ سٲنۍ ڈیوٗٹی چھِ یِژٕے ییٚمہِ ساتہٕ تِم بِل چھِ ہٮ۪تھ یِوان چھِ کَنیکشن چھِ تَمہِ ساتہٕ طاقت گژھان ژَٹنَس وٕنکیٚنَس کیازِ اَنن تِم یہِ ٹرانسفارم شیٚرِتھ اَسہِ ییٚتہِ نیُکھ یہِ ٹرانسفارم اوترٕ سوٚمبرٲیِکھ پونٛسہٕ وونٛسہٕ تہٕ پَتہٕ کوٚرُکھ اوٚنُکھ اورٕ تہٕ دوٚد بیٚیہِ اَسہِ حظ گٔے پانٛژھ ٲٹھ دۄہ اَتھ کِہیٖنۍ اَسہِ حظ گٔے واریاہ بہٕ تہِ چھَس پانہٕ غریٖب مےٚ چھُ بٔتھۍ اَکھ دۄہ زانہِ اَسہِ حظ چھُنہٕ ییٚتہِ سہرٕے کانٛہہ سٲری چھِ غریٖب چھِ موٚزوٗر کَش چھِ سٲری ٹرانسفارم ییٚتہِ حظ چھِنہٕ مُلٲزِم اَتھ کَران غورا خراب تراوان ٹاس أسۍ حظ چھِ سٲری نَرِ موٚزوٗر ییٚتہِ مےٚ حظ کٔر اوترٕ کٲم میون فیٖس تٔرِس بَڑِ فی رٮ۪تَس بَران بیٚیہِ چھُم نہٕ گَرَس منٛز زینن وول کَماوَن وول کٕہٕنۍ اَسہِ حظ چھُ ظُلُم گژھان تُہنٛدِ وَسادَتَس گژھِ اَسہِ واتُن تہٕ اَسہِ حظ گوٚژھ کانٛہہ آرام یُن